یہِ خوٗنہِ کربلا کوٚر حضوٗرن پننہِ دستہِ پاکہٕ سۭتۍ جمع۔ کیازِ حض؟ بہٕ نِمہٕ یہِ پیشِ خدا۔ خدایس نِش کرٕ بہٕ مقدم اتھ یزیدی فوجس، یِمو میون فرزند کوٚر شہید، قتل کوٚرُکھ۔ اتھ چھُ وکیل پانے محمد رسول اللہ۔ افسوسٕچ کتھ چھےٚ یہِ، وٲنی چھےٚ انسانس ژھٮ۪نان، وٲنی چھےٚ انسانس دزان تمہِ ساتہٕ۔ انسان سُنٛد خوٗن گژھِ تمہِ ساتہٕ گرٛٮ۪کھ چیوٚن، ییٚمہِ ساتہٕ آز کل کِس دورس منٛز تہِ یزیدس یی وننہٕ، یہِ چھُ بری امام حسین سٕنٛدِ قتلہٕ نِش۔ روایت بوٗزِو۔ کیٛاہ بوٗزِو؟ مطلب، سٲری ؤنِو، کیٛاہ بوٗزِو؟ مگر بوٗزِو دھیان سان۔ علم گژھِ نہٕ عٲلمہٕ سُنٛد ضایع کرُن کینٛہہ۔ یہِ چھُنہٕ میون علم۔ یہِ چھُ پروفیسر ڈاکٹر محمد طاہر القادری لیکھان کتاب۔ بہٕ وَنو میون علم مہٕ کٔرِو ضایع کینٛہہ۔ علماو چھِ کٔرمٕژ محنت۔ بہٕ اوسُس راتھ تہِ ونان أکِس جایہِ، واقعہ کربلا ووت اَسہِ برابر پننیو جدو اجدادو پٮ۪ٹھ بوزان، لیکن 14مہِ صدی ہٕنٛدۍ مولوی درٛاے، یِم چھِ دپان، یہِ چھُ یہِ تواریخس منٛز۔ سنہٕ 14 تہٕ زانہِ خدا، یہِ گوٚو تی، یہِ بنیو عٲلمن تہِ۔ یِہنٛدِس علمس تہِ چھُ خدایہِ حٲفظ، پران کیٛاہ تہٕ ونان کیٛاہ۔ تیٚلہِ چھِ أسۍ تنہٕ پٮ۪ٹھ أسۍ بوزان یِمے کھرٕ دٔلیٖلے ٲس ممبرن پٮ۪ٹھ، یُس واقعہ کربلا بیان آو کرنہٕ۔ دھیان تھٲیِو، بہٕ وَنہٕ صحابیو کیٛاہ کوٚر بیان، 10 محرم کیٛاہ گوٚو؟ کیٛاہ؟ 10 محرم کیٛاہ گوٚو؟ دھیان تھٲیزیو۔ بہٕ پرٕ نہٕ عربی عبارت کینٛہہ، ٹائم چھُ کم۔ یۄس بہٕ یہِ روایت پرٕ، ابن ابی الدنیا فی المنامات، ابن عساکر، تاریخ مدینہ و دمشق، امام غزالی، حجت الاسلام، ییٚمۍ سٕنٛز کتھ ؤنِکھ، یہِ چھُ حجت الاسلام، أمۍ سٕنٛز کتھ چھےٚ تمامن مانٕنۍ۔ یہِ چھُ دیٖنُک ڈاکٹر، ییٚمۍ سٕنٛز کتھ چھےٚ دیٖنس منٛز حجت، امام غزالی رحمۃ اللہ تعالیٰ علیہ، احیاء العلوم الدین لیکھان کتاب۔ یِمن ترٛٮ۪شوٕنی کتابن منٛز چھےٚ یہِ روایت درج۔ بیٚیہِ لیکھان ابن کثیر تہِ۔ بنہِ کیٛاہ تِہنٛدِس علمس؟ شافعی پننِس پانس ونن وٲلۍ، لیکن شافعی عٲلمن ہُنٛد نہٕ مانان کینٛہہ۔ ابن کثیر البدایہ والنہایہ کتاب۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ متہٕ کٔرۍتو اہلِ بیتن سۭتۍ یوٗت ظُلم۔ ابن کثیر تہِ چھُ لیکھان، شافعی عٲلمہٕ سُنٛد حوالہٕ تہِ ووٚن مےٚ، زٕ عٲلم چھِ شافعی۔ امام غزالی تہِ شافعی عالم ہے۔ بوٗزِو یِم کیٛاہ چھِ روایت لیکھان، دھیان سان بوٗزِو، عربی عبارت پرنہٕ بہٕ اتھ کینٛہہ۔ دپان حضرت علی بن زید بن جدعان چھِ کران بیان زِ حضرت ابن عباس، عبداللہ بن عباس اوس شۄنٛگِتھ۔ کیٛاہ اوس؟ سٲری کٔرِو کتھ۔ حضرت عبداللہ بن عباس اوس شۄنٛگِتھ۔ یُتھُے نیٚنٛدرِ مٔنٛزۍ بیدار گوٚو، أمۍ پوٚر، "انا للہ و انا الیہ راجعون۔" کُس چھُ پران؟ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ یُتھُے أمۍ "انا للہ و انا الیہ راجعون" پوٚر، یہِ ووٚتھ تھوٚد، اتی ووٚنُن، "بخدا آو امام حسین حض شہید کرنہٕ۔" یہِ کیٛاہ اوسمُت؟ شۄنٛگِتھ۔ یُتھُے نیٚنٛدرِ ووٚتھ تھوٚد، أمۍ پوٚر "انا للہ و انا الیہ۔" أتی ہووُن قسم، بخدا آو امام حسین علیہ الصلوۃ والسلام شہید کرنہٕ۔ أمۍ سٕنٛدیو سٲتھیو، ابن عباس سٕنٛدۍ سٲتھی ؤتھۍ ابن عباسس، دوٚپُس، "ہے ابن عباس، ہرگز نہٕ کینٛہہ۔" کیٛاہ ووٚنُس؟ "ہرگز نہٕ کینٛہہ۔ ژٕ کِتھ پٲٹھۍ چھُکھ ونان؟ ژےٚ کتہِ چھے پتہ امام حسین آو شہید کرنہٕ؟ تٔمۍ ہے سفر کوفہ چھُ کوٚرمُت۔ ژٕ شۄنٛگِتھ اوسُکھ، نیٚنٛدرِ منٛز اوسُکھ، ژےٚ کپٲرۍ ووٚنُتھ ژٕ گوٚکھ شہید؟ ژٕ کوٚرُکھ شہید؟" لیکن یہِ چھُنہٕ اسہِ ہیوٗ نفر شۄنٛگمُت کینٛہہ۔ یہِ چھُ صحابی رسول حضرت عبداللہ بن عباس نیٚنٛدٕر ترٛٲومٕژ، آرام ترٛوومُت۔ نبی پاک علیہ الصلوۃ والسلام سٕنٛدٮ۪ن غلامن تہِ چھےٚ پرٛٮ۪تھ گھڑی، پرٛٮ۪تھ وقتٕچ خبر آسان۔ تِم گٔے نبی سٕنٛدۍ کیٛاہ؟ غلام۔ نبی سٕنٛز چھَنہٕ کتھٕے۔ بوٗزِو وۄنۍ کیٛاہ گوٚو۔ اتی یُتھُے عبداللہ بن عباسن ووٚنُس، دوٚپنس، نہ، امام حسین آو قتل کرنہٕ، مےٚ وُچھ خوابس منٛز جناب محمد رسول اللہ۔ یہِ کُس ونان؟ بیٚیہِ تھٲیِو دھیان، حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ دوٚپنس، مےٚ وُچھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم خوابس منٛز، مےٚ وُچھ حضور صلی اللہ تعالیٰ علیہ وسلمن اکھ شیٖشوٗ بٲتل، تِمن تتھ منٛز خوٗن۔ شیٖشوٗ بٲتلہِ منٛز کیٛاہ نبی پاک علیہ الصلوۃ والسلامن سۭتۍ؟ شیٖشوٗ بٲتل چھِ حضوٗرن سۭتۍ۔ اور أتھۍ بٲتلہِ منٛز چھُ خوٗن۔ حضور صلی اللہ علیہ وسلم دستِ پاکس اتھِ۔ مےٚ ووٚن نبی کریم صلی اللہ تعالیٰ علیہ وسلم، دوٚپمس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ؟ کیٛاہ ووٚنمس؟ حضرت عبداللہ بن عباس کرن بیان۔ دپان حضور صلی اللہ علیہ وسلم، یہِ کیٛاہ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ حضور ووٚن مےٚ، اے عبداللہ، پتہ چھے نا میٲنۍ اُمتن کیٛاہ کوٚر مےٚ پتہٕ؟ میٲنۍ اُمتن، حیا تہٕ شرم کٔرِو۔ یزیدس رحمت اللہ تعالیٰ علیہ پرن والیو، حیا تہٕ شرم کٔرِو۔ یزیدس امام حسین سٕنٛدِ قتلہٕ نِش بری کرن وٲلۍ، یِمن پزِ توبہٕ کرُن۔ کس چھُ پران رحمت اللہ؟ کس چھُ پران امیر المومنین؟ پتہٕ چھُس بہٕ اوترٕ اکھ ویڈیو اکھ اوس أکۍ دوستن ترٛوومُت۔ دوٚپُن، یہِ کیٛاہ حض وَنان ییٚمِس؟ تٔمِس تہِ أکِس مولوی صٲبَس گوٚو سوال، ہے، یزیدس کۄس فضیلت چھِ؟ تٔمِس کۄس فضیلت چھِ؟ اَتھ پٮ۪ٹھ اَنہٕ بہٕ نوٚو موضوع۔ امام حسین سٕنٛز فضیلت کیٛاہ چھِ تہٕ یزید سٕنٛز فضیلت کیٛاہ چھِ؟ ہے، یزیدس کۄس سا فضیلت چھِ؟ دوٚپنس، پتہٕ چھُ سُہ مولوی صٲب وَنان اَمہِ آیہِ، اگر نہٕ کِہیٖنۍ فضیلت آسٮ۪س، مُسلمان چھُنہ۔ اوٚت پٮ۪ٹھ روز عقل، عقل پزِ یِژھ کُنہِ کھاروانس منٛز شیرناونہِ نِنۍ۔ یِژھ عقل لگہِ نہٕ بازرس تہٕ ممبرن پٮ۪ٹھ، یِژھ عقل چھِ لگان کھاروانن منٛز، تٔتی یی شیرناونہٕ۔ اتھ یی تتہِ پۄختہٕ علاج کرنہٕ۔ دپان مُسلمان چھُ، عقل ووت اوٚت پٮ۪ٹھ۔ یہِ چھےٚ یزیدس فضیلت۔ مُسلمان گژھن نہٕ جہنمس۔ مُسلمانن چھُنہٕ عذابِ نارُک وعدٕ اَڑٮ۪ن۔ یِم بظٲہِر آسان مُسلمان، أنٛدرۍ کِنۍ آسان مُنافِق۔ تِمے چھِنہٕ جہنمُک زیُن۔ یہِ گٔے نہٕ کانٛہہ فضیلت، کانٛہہ بنیو مُسلمان، تیٚلہِ چھِ اَسہِ سارنٕے فضیلت، أسۍ چھِ مُسلمان۔ ؤنِو سٲری، أسۍ چھِ جنتی۔ رحمت اللہ علیہ پٔرِو پانس۔ امیر المومنین ؤنِو پننِس پانس۔ چھِنہ سٲری تیٚلہِ أتھۍ حقدار؟ اگر یزیدس یِہوٚے فضیلت چھِ، سُہ چھُ مُسلمان تہٕ سُہ گوٚو امیر المومنین۔ سُہ چھُ مُسلمان تہٕ سُہ گوٚو رحمت اللہ علیہ۔ تہٕ أسۍ باقٕے کوٚت گژھو تیٚلہِ؟ پٔرِو سٲری تیٚلہِ پننِس پننِس پانس رحمت اللہ تعالیٰ علیہ تہٕ امیر المومنین۔ کیٛاہ فضیلت چھُ کران بیان؟ ابن عباسن ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، یتھ بٲتلہِ منٛز کیٛاہ چھُ، یہِ خوٗن کیُتھ چھُ؟ دوٚپنس، ژےٚ چھے نہ پتہ میٲنۍ اُمتن کیٛاہ کوٚر مےٚ پتہٕ امام حسینس سۭتۍ؟ سُہ آو از میدانِ کربلاہس منٛز شہید کرنہٕ۔ خبر کٔمۍ دِژ؟ جناب نبی کریم صلی اللہ تعالیٰ علیہ وسلمن حضرت ابن عباسس۔ دوٚپنس، سُہ آو کرنہٕ از میدانِ کربلاہس منٛز شہید۔ تٔمۍ سٕنٛدۍ تمام سٲتھی تہِ آیہِ شہید کرنہٕ۔ بہٕ اوسُس میدانِ کربلاہس منٛز موجود۔ پانے جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اوس میدانِ کربلاہس منٛز موجود، یُس امام حسینس تہٕ امام حسین سٕنٛدٮ۪ن یِمن سٲتھین خوٗن اوس، سُہ خوٗن اوس پانے کران جمع محمد رسول اللہ۔ کتہِ؟ میدانِ۔ وۄنۍ کوٚت حض؟ یہِ خوٗن کوٚت چھُ نیُن؟ جمع حض کوٚروٕ، یہِ کوٚت چھُ نیُن یہِ خوٗن؟ اورٕ ووٚنُس نبی پاک علیہ الصلوۃ والسلامن، سبحان اللہ، حضورو فرمو واپس، دوٚپنس، اے عبداللہ بن عباس، یاد تھاو، مےٚ کوٚر یہِ خوٗن امہِ موٗجوٗب جمع، بہٕ نِمہٕ یہِ در خدمتِ حضرت اللہ۔ بہٕ وَنس، ییٚمہِ خوٗنُک بدلہٕ آسہِ ہے یِمن یزیدین قیامتُک دۄہ۔ پانے ونان حضور جناب محمد رسول اللہ زِ خوٗنِ کربلا کوٚر حضورو پننہِ دستِ پاکو سۭتۍ جمع۔ کیازِ حض؟ بہٕ نِمہٕ یہِ پیشِ خدا، خدایس نِش کرٕ بہٕ مقدم۔ اتھ یزیدی فوجس یِمو میون فرزند کوٚر شہید، قتل کوٚرُکھ، اتھ چھُ وکیل پانے محمد رسول اللہ۔ یا وۄنۍ تھٲیِو أتھی دھیان۔ خوٗنِ حسینس کُس چھُ وکالت دار خدایس نِش؟ محمد رسول اللہ۔ مےٚ ؤنۍتو أکِس کتھِ جواب۔ سورُے مون تُہُنٛد۔ ییٚلہِ زین العابدین علیہ الصلوۃ والسلام یزید سٕنٛدِس دربارس منٛز نِنہٕ آو، ترٛےٚ مطالبہٕ کٔرۍ امام زین العابدینن یزیدس۔ کٔژ؟ ترٛےٚ مطالبہٕ۔ یزید سُنٛد یہِ شکل تہِ پٔرِو، وۄنۍ واتہٕ بہٕ أتھۍ پٮ۪ٹھ۔ وکالت دار چھُ کیسہِ امام حسینس خدایس نِش محمد رسول اللہ۔ کمن پتہٕ کنہِ نماز پرن وٲلۍ؟ کیٛاہ مسجدن ہٕنٛدۍ درس دِنۍ؟ کس سۭتۍ چھو بغاوت؟ کس چھو اپوزٹ کیس لڑان؟ پتہ چھو نا؟ پوٚرمُت چھو نا تواریخ؟ بوٗزِو، مہربٲنی کٔرِتھ پننِس عوامس گُزٲرِش، ہُشار روٗزِو۔ پننہِ عقلہِ ہیٚیِو کٲم، واتنٲیِو کتھ ٹھِکانس پٮ۪ٹھ۔ أسۍ جہنم کِس بٔٹھِس پٮ۪ٹھ واتنٲیِو، یی ونان ونان۔ تھٲیِو وۄنۍ دھیان۔ امام حسین آو کرنہٕ قتل۔ امام حسین آو مظلوم اندازس منٛز شہید کرنہٕ میدانِ کربلاہس منٛز۔ اتہِ یِتھُے یِم سٲری نفر شہید کٔرِکھ، یِمن یزیدی لشکرن آو نہٕ انصاف کینٛہہ، یِمو ژٔٹۍ تمام اہلِ بیت اطہارن ہٕنٛدۍ سرِ مبارک۔ کیٛاہ کٔرِکھ؟ ژٔٹِکھ۔ تن نِش کٔرِکھ جُدا۔ اتی تُلِکھ یِم نیزن پٮ۪ٹھ۔ کمن پٮ۪ٹھ؟ کمن پٮ۪ٹھ؟ نیزن پٮ۪ٹھ کٔرِکھ کھڑا۔ لیکن تٔمِس جوانس تہِ چھم گُزٲرِش، یُس قرآن پران۔ أمِس چھُ قرآنِ تعلیٖم کانٛہہ خیالٕے۔ اتھ پٮ۪ٹھ ونو بہٕ اکھ حدیث پاک۔ امام حسین سٕنٛدِ سرِ مبارکن یُتھُے سُہ پننہِ جُدا گوٚو، سُہ اوس توتہِ سورہ کہفٕچ تلاوت کران۔ کُس قرآن چھُے ترٛوومُت؟ کتھ قرآنس تہِ چھُے بُتھ پھیوٗرمُت؟ ژٕ کُس کامیاب گژھکھ؟ ژےٚ کۄس پریشٲنی گژھِ دوٗر؟ ژےٚ دُشمن ہیٚرِ پٮ۪ٹھ بۄن تام سورُے دیٖنس۔ یزیدی کردار، بے نمٲزی یزیدی کردار، باصلات حسینی کردار۔ کۭتیاہ جوانن، کٔژ صف چھِ شامس ییٚتہِ آسان؟ کۭتیاہ لچھ خلق چھِ ییٚتہِ آسان؟ جمعہ گژھان خلقن گوٚب کڑُن، باقی نماز چھِنہٕ کتھٕے۔ امام حسین سٕنٛدۍ سرِ مبارک، یِمے نیزن پٮ۪ٹھ تُلنہٕ تمام اہلِ بیتن ہٕنٛدۍ سرِ مبارک۔ اتی چھِ یِم گلی پتہٕ گلی، کوچہِ پتہٕ کوچہِ یِوان نِنہٕ۔ یِمن ہُنٛد سفر کِتھ پٲٹھۍ گوٚو طے، یہِ تہِ چھُ الگ اکھ بوٚڑ موضوع۔ لیکن یُتھُے یِم سرِ مبارک یزید سٕنٛدِس لعنتی دربارس منٛز وٲتۍ، کوٚت وٲتۍ؟ یزیدس۔ اتہِ چھُ قیدی بٔنِتھ، اتہِ چھُ گرفتار آمُت کرنہٕ امام زین العابدین علیہ الصلوۃ والسلام۔ تٔمِس چھےٚ نرِ زنٛگ بنٛد کٔرِتھ۔ حضرت سکینہ زینب، اہلِ بیت رسولن ہٕنٛز خاتوٗن تہِ چھِ آمژٕ قیدی بناونہٕ۔ یِم چھِ أتھۍ یزیدی لعنتی سٕنٛدِس دربارس منٛز۔ امہِ پتہٕ کیٛاہ گٔے کٲم؟ امام زین العابدین علیہ الصلوۃ والسلام چھُ وٕچھان یہِ سورُے منظر۔ یزیدن کیٛاہ کوٚر؟ پٔرِو کِتاب۔ پٔرِو کِتاب۔ طبرانی شریفُک حدیث پاک، المعجم الکبیر۔ یہِ حدیث چھُ مٔشتٕے گوٚمُت۔ ابن عساکر تاریخ مدینہ و دمشق، والذهبي في تاريخ الإسلام، والهيثمي في مجمع الزوائد۔ یِم گٔے علماء ہٕنٛدۍ ناو، تیٚلہِ ٲسۍ یِم سٲری عٲلِم دربدر۔ یِمو واقعہ کربلا لیوٚکھ۔ واقعہ کربلاہس منٛز کیٛاہ گوٚو وۄنۍ کٲم؟ کِتھ پٲٹھۍ گوٚو، کیٛاہ گوٚو؟ یِم تمام آیہِ قیدی بناونہٕ، آیہِ نِنہٕ دربارِ یزیدس منٛز۔ امام حسین سُنٛد سرِ مبارک چھُ تن نِش جُدا کٔرِتھ، یہِ تہِ آو أکِس تھالہِ منٛز اننہٕ یزیدس برونٛٹھ۔ کس برونٛٹھ کُن؟ یزیدس برونٛٹھ کُن آو اننہٕ۔ اتھ لفظس پٮ۪ٹھ تھٲیزیو وۄنۍ دھیان۔ یزیدس بری کرن وٲلۍ سونٛچن، أمِس چھُ نواسۂ رسول صلی اللہ تعالیٰ علیہ وسلم ہُنٛد سرِ مبارک پانس برونٛٹھ کنہِ۔ أمِس چھِ یِم مُجرِم تہِ پانسٕے برونٛٹھ کنہِ، قونوٗن تہِ پانسٕے اَتھِ، حکوٗمت تہِ پانسٕے اَتھِ، لا اینڈ آرڈر سورُے اَتھس کٮ۪تھ۔ امام زین العابدینن کیٛاہ ووٚنیو؟ دوٚپنس، مےٚ دِتکھ یِمو امام حسین شہید کوٚر، مےٚ دِ یِم نفر، بس، باقٕے منٛگے نہٕ بہٕ کِہیٖنۍ۔ مےٚ دِ ژٕ یِمے یٲتۍ نفر۔ یزیدن کیٛاہ ووٚن؟ چاپلوٗسی چلے یَتھ دُنیاہس منٛز۔ لیکن قیامتُک دۄہ کیٛاہ جواب دِ خدایس تہٕ محمد رسول اللہ؟ تٔمۍ کیٛاہ ووٚنُس؟ دوٚپنس، ہے، یہِ کٔمۍ سا کوٚر قتل امام حسین؟ اکھ چھُ ونان ہُمۍ، ہُہ چھُ ونان مےٚ چھَنہٕ پَیی۔ بیٛاکھ چھُ ونان شُمرِ لعین سُنٛد۔ أمی کوٚر قتل، سرِ تن کوٚرُن امام حسین سُنٛد جُدا تن نِش۔ سُہ چھُ ونان مےٚ چھَنہٕ پَیی، مےٚ کتہِ وٕچھِ ہا اسلام۔ اتی ووٚننس یزیدن، دوٚپنس، ییٚتہِ نہ حض کانٛہہ مٹہِ ہیوان۔ دراصل میں قاتل امام حسین کا یزید ہی تھا۔ وۄنۍ تھٲیِو دھیان، یزیدن کیٛاہ کوٚر؟ سرِ مبارک کٔمۍ سُنٛد چھُ برونٛٹھ کَنہِ؟ امام حسین علیہ الصلوۃ والسلام سُنٛد۔ أمۍ لٲگۍ اَتھ سۭتۍ لوڑیو سۭتۍ چوب دِنۍ، دندانہِ مبارک۔ کمن؟ ژورن کتابن ہُنٛد حوالہٕ ووٚن مےٚ۔ نتہٕ لیکھِو یِم عٲلم ٲسۍ دربدر یِمو کتاب لیچھ تہٕ أسۍ چھِ 14مہِ صدی ہٕنٛدۍ مولوی پرفیکٹ حقیقی دیٖنس پٮ۪ٹھ۔ نتہٕ ؤنِو یِہوٚے کتھا، یِہوٚے معنی۔ کیٛاہ ونان؟ دپان یُتھُے یزیدن اتھ ضرب لگٲے، گِنٛدان چھُ امام حسین سٕنٛدِس سرِ مبارکس سۭتۍ، اتھ چھُ چوب دِوان لورِ سۭتۍ۔ اتی پٔرِن شعر۔ کیٛاہ پٔرِن؟ شعر چھُ پران یزید لعین بدبخت۔ نفلق هاما من رجال أحبة إلينا وهم كانوا أعق وأظلما۔ أمۍ کیٛاہ پوٚر؟ دپان، أسۍ چھِ تِم لُکھ، یزید ونان، امام حسین سٕنٛدِس سرِ مبارکس کُن پھیٖرِتھ، أسۍ گٔے تِم لُکھ، یِمو اسہِ سۭتۍ بددیانتی کٔر، یِمو سٲنِس حکوٗمتس سۭتۍ ٹکراو کھیوٚو، بغاوت کٔر۔ بٲغی ونان امام حسینس۔ تِمے کیٛاہ درٛاے أزِکۍ مولوی؟ امام حسینس ٲس حکوٗمتٕچ لڑٲے، پتہٕ چھِ ونان سۭتی ییٚمۍ حکوٗمتس سۭتۍ بغاوت کوٚر، سُہ گوٚو بٲغی۔ یزیدی فکر۔ دوٚپ، کیٛاہ ووٚننس؟ دوٚپنس، یِمو اسہِ سۭتۍ کیٛاہ کٔر؟ بغاوت۔ تِہنٛز کلہٕ ہیٚرِ چھِ ژھٕنان پھٕٹرٲیِتھ۔ یِتھے پٲٹھۍ۔ کس ونان؟ امام حسینس۔ یِم اسہِ محبوب آسن، ییٚلہِ تِم سٲنۍ نافرمٲنی کرن، تِہنٛدۍ کلہٕ ہیٚرِ چھِ ژھٕنان وُڑٲیِتھ۔ یہِ چھُ یزید ونان امام حسین سٕنٛدِس سرِ مبارکس پٮ۪ٹھ شعر پران۔ گٮ۪وُن لوگمُت امام حسین سٕنٛدِس سرِ مبارکس۔ لیکن اتھ چھُ ونان علامہ اقبال رحمت اللہ تعالیٰ علیہ، دپان یُس یزید اوس، یزیدن کوٚر امام حسین سُنٛد سرِ مبارک تن نِش جدا۔ تو پتہٕ چھُ عالم یہِ، امام حسین سُنٛد سر میلیوس نہٕ جُکِتھ کینٛہہ، امام حسین سُنٛد سر میلیوس کھڑا ؤتھِتھ۔ امام حسین سُنٛد سرِ مبارک اوس بلند، بالا، جُکِتھ میلیو نہٕ یزیدس۔ یزیدی فکر ؤنۍ مےٚ۔ کس چھُ پران رحمت اللہ علیہ؟ واقعہ کربلا ونن وٲلِس چھُ اکھ واقعہ تواریخس منٛز ہوٚکھُے واقعہ کیٛاہ تام یِوان بیان کرنہٕ۔ یہِ نسا چھُنہٕ امہِ آیہِ گوٚمُت۔ لیکھِو تمام 1200 کٮ۪ن یِمن تواریخی اسلام کٮ۪ن یِمن علماءن تمامن، یِم ٲسۍ سٲری دلیل لیکھان۔ من گھڑت روایت۔ تیٚلہِ کیٛاہ بچہِ تواریخس منٛز؟ تتہِ بچہِ نہٕ ابن کثیر تہِ چون عٲلم تہِ بچہِ نہٕ۔ تو لہذا یِمن کتھن پٮ۪ٹھ کٔرِو غور۔ مےٚ ووٚن آز اکھ موضوع یُس امام حسین علیہ الصلوۃ والسلام ہُنٛد محبت چھُ، یہِ کوٗتاہ ضروٗری چھُ۔ یزیدس منٛز اوس بغض اہلِ بیت۔ یہِ درٛاو امہِ شعر تلہٕ نوٚن۔ پتہٕ کیٛاہ ووٚنُن بیٚیہِ جایہِ؟ بیٛاکھ شعر چھُ، بہٕ وَنہٕ تَمیُک مفہوٗم یوت، بس یپٲرۍ گوٚو ٹایم تہِ، تَمہِ خٲطرٕ معذرت کر۔ بیٛاکھ شعر چھُ یزیدن ووٚن، یہِ اوس نا بنو امیہ منٛز۔ شاباش، کمہِ منٛز؟ بنو۔ یِم ٲسۍ گۄڈَے دُشمنہِ خاندانِ آلِ رسول۔ پتہٕ چھُ ونان یہِ یزید لعین، یِم جنگِ بدرس منٛز مسلمانو ابو جہل اینڈ کمپنی قتل کٔرۍ، کاش ابو جہل تہٕ تٔمۍ سٕنٛدۍ سٲتھی آز وٕچھان، تِم کرن مےٚ یزیدس مرحبا۔ ژےٚ ہیوٚتُتھ آز جنگِ بدرُک بدلہٕ۔ کمن؟ خاندانِ رسول۔ پوٚرُس رحمت اللہ علیہ، سوزُس ثوابس سورۃ الفاتحہ۔ بدبخت قوم۔ کیٛاہ ووٚن نبی پاک علیہ الصلوۃ والسلامن؟ روح البیان چھُ حدیث پاک، بس أتھۍ پٮ۪ٹھ گژھِ کنکلیوڈ۔ من مات علی حب آل محمد مات مؤمنا۔ ییٚمِس سٕنٛدِس دِلس منٛز اہلِ بیتن ہُنٛد محبت اوس، سُے مرِ مومن۔ یہِ ووٚن محمد رسول اللہ، یزید موٗدا وۄنۍ مومن؟ بغض اہلِ بیتس منٛز موٗد۔ ومن مات علی حب آل محمد مات شہیدا۔ یُس حب اہلِ بیتس منٛز موٗد، ییٚمِس دِلس منٛز محبت اوس اہلِ بیتن ہُنٛد، سُہ مرِ شہید۔ پتہٕ کیٛاہ فرموو سۭتی حضوٗرن؟ ومن مات علی بغض آل محمد مات کافرا۔ یُس تہِ کانٛہہ اِنسان اہلِ بیتن ہُنٛد بغض دِلس منٛز ٲسِتھ موٗد، سُہ موٗد کٲفِر۔ مختصرن چھُ یِہوٚے کتھ۔ موضوع مۄکلیو، سماعت کوٚر۔ محبت اہلِ بیت کوٗتاہ ضروٗری چھُ۔ گۄڈٕنیتھ چھُ یہِ طلبِ خدا، تمہِ پتہٕ چھُ طلبِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن اہلِ بیتن سۭتۍ کیٛاہ کٔرِو؟ محبت۔ گٔے زٕ کتھ۔ پتہٕ وٲتۍ أسۍ یزید سٕنٛدِ شخصیت پٮ۪ٹھ۔ تٔمۍ لوگ گٮ۪وُن، تٔمۍ لٲگۍ شعر ونٕنۍ۔ یُتھُے امام حسین سُنٛد سرِ مبارک وُچھُن تن نِش گوٚمُت جدا۔ تہٕ آلو اوس کران، تہٕ یاد اوس کران ابو جہلس تہٕ بنو امیہ ہٕنٛدٮ۪ن قٲتلن، یِم قتل گٔے جنگِ بدرس منٛز مُسلمانن ہٕنٛدیو اتھو۔ دوٚپُن، جنگِ بدرُک بدلہٕ ہیوٚت مےٚ مُسلمانن۔ کُس ونان؟ یزید۔ پتہٕ پوٚر اَسہِ حدیث پاک۔ حضوٗرو فرموو، یُس موٗد محبت اہلِ بیتس منٛز، سُے موٗد مومن۔ سُہ مرِ شہیٖد۔ یُس موٗد بغضِ اہلِ بیتس منٛز، سُہ موٗد کٲفِر۔ توے لیوٚکھ یزیدس واریاہو علماء کرامو تواریخس منٛز، یہِ چھُ کٲفِر۔ لعنت گٔے أمِس پٮ۪ٹھ ٲسِتھ، یہِ موٗد کُفرس منٛز۔ یزید سٕنٛدِس کُفرس پٮ۪ٹھ چھُ فتوا۔ ژٕ مہٕ لاگ تٔمِس امیر المومنین 14مہِ صدی منٛز ونُن۔ یہِ چھُ 14مہِ صدی ہُنٛد علم۔ ژٕ گژھ 14 صدی پتھ، سُے علم پَر ژٕ دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم منٛز یُس ژےٚ میلیوُے، ژےٚ تری پانے فکرِ یزید کُس اوس۔ تہٕ بہرحال، یہِ موضوع ووٚنُن امہِ موٗجوٗب، محبت اہلِ بیت امہِ آیہِ۔ سوشل میڈیاہُک دور چھُ، آز چھُو تُہۍ واریاہ زیادٕ واز بوزان، یِمو منٛز أسۍ یی چھِ یِوان اَتھِ، أڑۍ چھِ وَنان، یہِ واقعہ کربلا چھُ توٲریٖخی واقعہ، یہِ نسا چھُنہٕ کُنہِ لیکھتھٕے، یہِ چھُنہٕ کُنہِ ثٲبتھٕے، ترٛیش گٔے بنٛد، یہِ چھُنہٕ کُنہِ لیکھتھٕے، باقٕے باقٕے۔ یہِ چھُ سُہ اکھ بٮ۪مٲرۍ یِوان اُمتس منٛز ترٛاونہٕ، ییٚمہِ سۭتۍ اہلِ بیتن ہٕنٛز محبت چھِ یِوان کڑنہٕ نٮ۪بر، تہٕ یہِ بنہِ مُردار قوم، یہِ بنہِ ناصبی قوم، یِمن گژھِ اہلِ بیتن سۭتۍ تعلق آسُن۔ لیکن أسۍ چھِ اہلِ سنت والجماعت، اَسہِ چھُ گۄڈے ووٚنمُت، دوست دارے چار یار تا بہ اولادِ علی۔ أسۍ چھِ صحابین تمامن سۭتۍ تہِ کران محبت، تہٕ أسۍ ترٛاووکھ نہٕ خاندانِ اہلِ رسول تہِ۔ أسۍ چھِ یِہنٛدی تابع، أسۍ چھِ یِہنٛدی غلام۔ خاندانِ رسول کی، آلِ علی سٕنٛدۍ چھِ أسۍ غلام۔ أسۍ روزو تہِ یِہنٛدی غلام۔ اللہ پاک دِیِن اَسہِ موت تہِ یِہنٛدی غلٲمی منٛز۔ اگر أسۍ یِہنٛدی غلٲمی منٛز درٛاے، أسۍ آسو خۄدایَس نِش مومن۔ اگر یِہنٛدِس بغضس منٛز درٛاے، تیٚلہِ آسو تَتہِ کٲفِر۔ فرق چھےٚ یِژٕے بغضِ اہلِ بیتس تہٕ محبتِ اہلِ بیتس۔ تہٕ یِم یزید سُنٛد ڈِفینڈ کران، امام حسینس سۭتۍ بغض۔ یِم امام حسینس خارجی دِن قرار، یزیدس سۭتۍ محبت۔ تِمن تُلتن خدا یزیدس سۭتۍ، اَسہِ تُلن خداوندِ قدوس امام حسینس سۭتۍ۔ یُتُے منٛگو اللہ تعالیٰ ہس، وما علینا الا البلاغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔